اسلام علیکم سوناواری علاقہ پٮ۪ٹھ چھُس بہٕ اکھ زٔمیٖندار اکھ مےٚ گوٚو واریاہ کال یتھ باغس منٕے پٮ۪ٹھ کوٗشش کران بناونٕچ تہٕ انشاء اللہ شُکر اللہ تعالیٰ ہس کُن تہِ کامیاب گٔے مگر اکھ پرابلم اکھ ٲس گژھان یتھ ٲس سکیب لگان پن اوس گژھان خراب تہٕ پٔتمو 5-8 ؤری پٮ۪ٹھ ٲس مےٚ یِم پرابلم گژھان مےٚ ٲس پنٕنۍ زبردست پرابلم گژھان تہٕ وۄنۍ کٔر مےٚ کٲم وۄنۍ چھوٚک مےٚ یہِ دوا چھِ یتھ ناو تہٕ مگر ییٚمہِ سۭتۍ باسیٚو مےٚ واریاہ بہتر روٗد یہِ دوا میوٕ تہِ چھُ آلموسٹ ٹھیٖک سکیب چھُنہٕ کِہیٖنۍ پن تہِ چھُ ٹھیٖک بَڑٕ بہتریٖن باسیٚو مےٚ یہِ دوا اِسلیے اگر زَن کٲنٛسہِ یہِ پرابلم آسہِ پَننٕچ پرابلم آسہِ سکیب ہٕنٛز بہتریٖن چھُ یہِ دوا تیٚلہِ اِستعمال کَرُن چھُ تیٚلہِ یہِ بَڑٕ اَصٕل دوا بہتریٖن دوا باسیٚو مےٚ یہِ اِسلیے چھُس بہٕ تمام زٔمیٖندار بایَن باغوان بایَن کَران گُزٲرِش اگر زَن تِم یَژھن تِم ہٮ۪کَن یہِ استعمال کٔرِتھ قۭمَتھ تہِ چھُ کَم تہٕ بیٚیہِ اوس دَوہَس منٛز مطلب مےٚ گوٚو حقیٖقتَن یَتھ ٹایم تہِ تھوڑا دَوا چھٔکمٕتِس اگر مےٚ یہِ بَدَل کانٛہہ دَوا آسہِ ہا استعمال کوٚرمُت تیٚلہِ آسہٕ ہَن مےٚ زٕ دَوا چھٔکمٕتۍ تَنہٕ پٮ۪ٹھ بیٚیہِ تہٕ ٹایم تہِ درٛاو یَتھ ٹھیٖک